أکِس تام ٹیٖمو تہِ وۄتھٲوٕتھ ژٕ ہو نِندٕر ہا کھٔژوٕ گرٛاوُنٛڈَس منٛز، ہاے گرٛاوُنٛڈَس منٛز۔ نہ تٔجوٕ بیٹِنٛگ، نہ تٔجوٕ بولِنٛگ، روٚنٛدٕ ہا وٲلۍ ہو گرٛاوُنٛڈَس منٛز، ہاے گرٛاوُنٛڈَس منٛز۔ ژےٚ لوگُتھ سرمہٕ چشمن، مےٚ کوٚرتھم دِل وٲلی۔ ژےٚ لوگُتھ سرمہٕ چشمن، مےٚ کوٚرتھم دِل وٲلی۔ ہے ابا، ژٕ چھُکھ وُنہِ بٲتھٕے وَنان، ژٕ وُچھ مےٚ گٔے ژےٚ گٲنٛٹہٕ ژھانٛڈان، بیوٗٹھمُت چھُکھ یَتھ اَنہِ گٔٹۍ کُٹھِس منٛز۔ کیٛازِ خٲرٕے چھا؟ ہے، تَتہِ ترٛاو چَندَس اَتھٕ۔ کیٛازِ چَندَس کیٛازِ چھُ مَتھ ترٛاوُن؟ ترٛاو ژٕ اَتھٕ، بہٕ وَنَے پَتہٕ، ترٛاو اَتھ جلدی۔ اچھا، ترٛووُم، اَتہِ کیٛاہ خزان نیریا وۄنۍ؟ اَتہِ نہ نیرِ نہٕ خزان کینٛہہ، اَتہِ دِتا 500 ہُنٛد اَکھ، مےٚ چھُ ترٛاوُن موبایلَس ریٖچارٕج۔ ژےٚ ترٛووُتھ نا یَوَے ریٖچارٕج، ژٕ کیٛاہ دۄہَے دۄہَے ریٖچارٕج ژھانٛڈان؟ کیٛاہ وَنَے بہٕ ژےٚ، تَنہٕ ہا گوٚو رٮ۪تھ ییٚلہِ مےٚ ترٛایاو سُہ ریٖچارٕج، آز چھا نیران اَتھ کینٛہہ؟ اَکھتُے چھُ صُبحَس اِنڈیا پاکِستانَس میچ، تَوَے۔ نا، اِنڈیا پاکِستانَس چھا میچ؟ ہے، اَدٕ کیٛاہ؟ تَمام ہا ترٛوو ریٖچارٕج، مےٚ دوٚپ بہٕ تہِ وٕچھٕ میچا ویچا۔ گوٚو تیٚلہِ آسہِ جاوید میانداد تہِ آز۔ ہتا ییٚلہِ اَکہِ دۄہ اِنڈیا پاکِستان اوس میچ، ژےٚ کَتہِ گٔیو پَتہ؟ ژٕ نہ اوسُکھ تَمہِ دۄہ زامتُے۔ پَتہٕ کیٛاہ گوٚو اَبا؟ او، أکِس بالہِ آسہٕ 6 رَنہٕ۔ سارنٕے ہٕنٛدۍ دِل چھِ دَڑَک دَڑَک کَران، سٲری چھِ پریشان۔ اچھا۔ مگر ییٚلہِ شری کانت آو بولِنٛگ کَرنہِ، سُہ چھُ ڈَوان، تٔمۍ کٔر بال۔ جاوید میاندادَن ترٛٲو سۄ ژٔنٛڈ۔ بال وٲژ پنجاب سٹیڈیم سے باہر۔ آ، تِم حظ زیوٗن تٔتی۔ پَتہٕ ترٛٲو مےٚ مِٹھٲے بٲگرٲو مےٚ گامَس۔ گوٚو ابا، ژٕ چھُکھ اوسمُت شوقیٖن ییٚمہِ کرکٹ۔ زبردست، زبردست۔ ژٕ ترٛاو جلدی ریٖچارٕج۔ دِ، دِ جلدی۔ کوتاہ چھُے ترٛاوُن ژےٚ؟ 399۔ یہِ 500 ہُنٛد اکھ ہا۔ مےٚ نہ چھُے نہٕ پھُٹووٹٕے، رَٹ 200 نہ چھی۔ نیر، یوٗتاہ خۄش گژھی ترٛاو۔ مگر أسۍ کَتھ پٮ۪ٹھ وٕچھو؟ اَسے ٹی وی چھُنہٕ۔ ہے، یہِ کیٛاہ چھُنا مےٚ موبایل؟ یَتھ ترٛاوٕ بہٕ ریٖچارٕج، پَتہٕ وٕچھو ییٚتھۍ پٮ۪ٹھ أسۍ میچ۔ یہِ چھُنا موبایل؟ ژٕ ما چھُکھ پاگل گوٚمُت؟ اَتھ منٛز کَتہِ واتَن پٕلیر؟ ہے ابا، بہٕ چھُس وَنان کوتاہ سیوٚد تہٕ سادٕ چھُکھ۔ یَتھ منٛز کَتہِ، پٕلیرَن کَتہِ چھُ یَتھ منٛز اَژُن؟ ہے، سُہ آسہِ میچ چَلان UAE منٛز، تَتہِ کَرَن تِم شوٗٹ ووٗٹ کیمراہو سۭتۍ، پَتہٕ واتہِ سُہ ٹیکنالجی ذٔریعہٕ موبایلَس منٛز، پَتہٕ ہٮ۪کو أسۍ وٕچھِتھ۔ گوٚو پَزے یی اَتھ پٮ۪ٹھ؟ ہے، اَدٕ کیٛاہ یی؟ ہا، بہٕ چھُس وَنان کوتاہ سیوٚد تہٕ سادٕ چھُکھ ژٕ۔ او، یاد حظ چھُم پٮ۪وان گوٚبرا، ییٚلہِ أسۍ شاب کاکنہِ سٲری ٲسۍ سٔمِتھ میچ وٕچھان، مَزٕ کیٛاہ اوس یِوان؟ زبردست۔ تَمہِ دۄہ آسہِ ہے ابا مَزَے، آز چھِ وۄنۍ موبایل آمٕتۍ، وۄنۍ چھِ وٕچھان سٲری پانہٕ پانسٕے میچ۔ مےٚ اوس یہِ جاوید میانداد زبردست فیورِٹ پٕلیر۔ سُہ اوس اَصٕل پٕلیر، مےٚ تہِ چھُ بوٗزمُت۔ او، سُہ تہِ آسہِ نہٕ ضروٗری صُبحَس۔ ہے، سُہ کَتہِ آسہِ صُبحَس؟ ہے، سُہ ہا چھُ پرٛون پٕلیر، یہِ ما چھُ آز چلان 2021، سُہ کَتہِ آسہِ آز؟ ہے، سُہ اَصٕل اوس گِنٛدان، آز کیٛازِ آسہِ نہٕ؟ ہے، سُہ بٕڈیو نا وۄنۍ، ابا، سُہ کَتہِ روزِ ہے وۄنۍ لۄکٹُے؟ آز چھُ پٲکِستانَس بابر اعظم، ہِندوستانَس چھُ وِراٹھ کوہلی، وُلار پٕلیر۔ پٲکِستانَس چھُ حسن علی بولر، ہُمَن چھُ جسپریت بُمراہ۔ گُمراہ؟ بُمراہ، بُمراہ۔ ہے، کیٛاہ چھُکھ گوٚب بوزان؟ ہے، کُس گوٚو گُمراہ؟ بُمراہ، بُمراہ۔ اچھا، بُمرو، بُمرو۔ او، بُمراہ ہا چھُ بولر ہِندوستانَس، خطرناک بولر۔ بوٗزتھو؟ ترٛٹھ تِمَن، یِمَن چھِ یِمَے ناو، فضوٗل ناو آسان۔ ژٕ ہا چھُکھ گوٚب بوزان، کیٛاہ وَنَے بہٕ ژےٚ؟ وۄنۍ گژھِ وۄنۍ پٲکِستان، گژھِ وۄنۍ میچ زینُن، بہٕ ہا کَرٕ سوال، مےٚ ہا چھِ ٹٮ۪نشَن۔ او، نیر زینہِ ہا اِنشاء اللہ، ترٛاو ژٕ ریٖچارٕج ویٖچارٕج جلدی پَہَن، رَٹ۔ دِ موبایل یوٗرۍ، بہٕ ہا ترٛاوَے ریٖچارٕج۔ دُعا کر، دُعا، دَپ پٲکِستان گژھِ زینُن۔ پاکِستان ہا زینہِ اِنشاء اللہ۔ بہٕ ہا گژھٕ تیٚلہِ ریٖچارٕج ترٛاونہِ، ہا؟ نیر، نیر۔ اَدٕ سا۔ بمبرو، بمبرو، ہندوستان کے بمبرو، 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 ہندوستان کے بمبرو۔ أزۍ روتلہِ نرِ زٕ پھٕچِیو۔ ہو، ہو، صُبحس نہٕ ژےٚ کٕہٕنۍ تہِ آوُٹ گٔژھِیو۔ بمبرو، بمبرو، ہندوستان کے بمبرو۔ أزۍ روتلہِ نرِ زٕ پھٕچِیو۔ ہو، ہو، ہو۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو ٹھیٖک؟ ٹھیٖک پٲٹھۍ حظ، اَصٕل پٲٹھۍ۔ بہٕ ہسا شُکُر خۄدایَس کُن۔ مےٚ اوس ترٛاوُن ریٖچارٕج۔ ژےٚ کَمہِ خٲطرٕ چھُے ترٛاوُن؟ صُبحَس چھُنہ اِنڈیا پٲکِستان میچ، مےٚ دوٚپ لایِو وٕچھو۔ کوتاہ چھُے ترٛاوُن؟ 399 چھُس بہٕ ترٛاوان۔ 399 کَتہِ چھِ گژھان آز؟ تیٚلہِ؟ 499 چھِ گژھان۔ تہٕ کیٛاہ سا چھُکھ ژٕ وَنان؟ بیٚیہِ 399 چھُس ترٛاوان۔ اَتھ کھوٚت نا GST چھُنہ اَتھ، 100 رۄپیہِ۔ پاکِستان اِنڈیا چھُ میچ، اَتھ تہِ چھا 100 رۄپیہِ GST؟ آ، 100 رۄپیہِ GST۔ ہے، ژھٕنُس سا نار۔ رَٹ سا، یِم چھِ رۄپیَس 2000 تہٕ وَن حظ ژٕ نمبر۔ 7006۔ 7006۔ 41۔ 41۔ 00۔ 00۔ 18۔ 18۔ دِ سا باقٕے۔ چلو، شُکریہ، ہاں۔ اِنڈیا پاکِستان میچ۔ ہے، نیر، نیر، ژےٚ پاکِستان کیٛاہ کَرُن؟ چھکا یا کَرُن؟ انڈیا بڑی کے بڑا اٹھو۔ ہے، نیر، ہے، باوے پاکِستان کیٛاہ کَرِ؟ خاتوٗن تشدُد کَتہِ ہو؟ انڈیا کیٛاہ کَران؟ ہے، نیر، ہے، ژےٚ چھَنہٕ پَیی، ہے، سارا وٕچھے۔ ہے، بَس، نیر، ہے، مما لاگے۔ بال ترٛایہِ چھکا ییٚتہِ۔ سُہ نہ مانکھ نہٕ کِہیٖنۍ۔ ہے، چھِ لگاوٕنۍ پٲکِستان ورسز اِنڈیا۔ ہے، لگا 5-5 ساس شرط۔ پَکھ، پَکھ، وَس، وَس۔ لگاو، وٕچھ صُبحس زینہِ نا پٲکِستان۔ صُبحس، وَس، وَس، وَلہ نیرو۔ السلام علیکم سجاد صٲب۔ وعلیکم السلام۔ ٹھیٖک چھُکھا؟ آ، ٹھیٖک۔ ژٕ چھُکھا ٹھیٖک؟ بس شُکُر خۄدایَس کُن۔ ژٕ کَتہِ اوسُکھ؟ ہے، یَتھ چھُنہ صُبحس اِنڈیا پٲکِستانَس میچ، بہٕ گٔیَس رِچارٕج ترٛاونہِ۔ تۄہہِ دوٚپ رِچارٕج گژھِ آسُن، أتی وٕچھو میچ لایِو۔ آ، بہٕ تہِ چھُسے أکہِ ٹیٖمٕے رَٹان یَتھ، ڈرٛیٖم الیونَس۔ آ۔ گوٚو، ژٕ وَن تَم، ژےٚ کیٛاہ باسان، کُس ہیوٗ زینہِ؟ اَدٕ یَتھ ہا گٔے 50 ؤری اِنڈیاہَسٕے زینان، آز تہِ زینہِ اِنڈیاہٕے۔ پاکِستان کَتہِ زینہِ؟ ہے، کیٛاہ سا چھُکھ ژٕ وَنان یارٕ؟ 2007 چھُے نا ژےٚ یادٕے؟ فخر زمانَن أمۍ ٹَٹھٕج دِژ ہِندوستان کٮ۪ن بورَن، تِم بالہٕ چھے وٕنہِ غٲبٕے۔ او، سُہ اَنے نَے بُمراہَن گۄڈٕنِچے بالہِ آوُٹ۔ تٔمۍ ٲسٕے رِشوت رٔٹمٕژ، مۄکایہِ ووٹ، تَوَے ترٛٲو نہٕ تٔمۍ لنٛگ زیوٗٹھ، کٔرٕن نو بال۔ ہے، کیٛاہ یار رِشوت؟ یہِ اوس، آز چھِ پٲکِستانَس زبردست ٹیٖم، ژےٚ چھے نا پَیی؟ حسن علی چھُ بولر، سُہ أنۍ نہٕ وِراٹھ کوہلیَس بالٕے۔ ما گٔے ختم، یہِ اوس اِنڈیہِچ ٹیٖم، أسۍ حظ زینو اِنشاءاللہ۔ ژےٚ چھا اِنڈیہِکِس ٹیٖمَس پٮ۪ٹھ نظرٕے؟ مےٚ چھےٚ نظر، تَتہِ کُس چھُ تَتہِ، مےٚ وَن۔ ہے، وِراٹھ کوہلی نہ گژھی نہٕ 5 دۄہَن تِمَن آوُٹ۔ تٔمِس گوٚو حسن علی، مۄکلے وِراٹھ کوہلی۔ رِشب پنت۔ ہے، سُہ کُس پٕلیر؟ تٔمِس گوٚو شاداب خان۔ راہُل۔ یورٕ چھِنہ بابر اعظم چھِ، حیدر علی چھِ، فخر زمان چھِ۔ او، ژےٚ چھِنہ اِنڈیہِچ بولِنٛگ پٮ۪ٹھ نظرٕے؟ تَتہِ کُس چھُ سُہ بولر یُس پٲکِستان کٮ۪ن آوُٹ ہیٚکہِ نِتھ؟ مےٚ وَن أکۍ سُنٛد ناو۔ او، شمی چھُ۔ تٔمِس گژھِ نہٕ فخر زمان 3 دۄہَن آوُٹٕے۔ کیٛاہ چھُکھ وَنان یو؟ بیٚیہِ ما چھُے کانٛہہ بولر؟ مےٚ وَن۔ ٹھاکُر چھُنہ؟ ہے، سُہ کُس بولر گوٚو؟ تٔمِس چھُنہٕ خۄدا صٲب اَصٕل تہِ بولِنٛگ کران یارٕ۔ ہے، مےٚ چھِ پَتہٕے۔ ہے، بیٚیہِ ما چھِ کانٛہہ بولر تَتہِ نظرِ؟ او، جڈیجا چھُنہ؟ ہے، تیٖتۍ حظ چھِ لال چوکَس منٛز یارٕ سبزی کٕنان تیٖتۍ بولر۔ کیٛاہ چھُکھ وَنان جڈیجا؟ ہے، جڈو حظ چھُ وٲلڈَس منٛز ماننہٕ یِوان۔ ہے، تٔمِس ہا گژھی نہٕ بابر اعظم 57 دۄہَن آوُٹٕے۔ او، سُہ نہ ہاوِ نہٕ تٔمِس بالٕے۔ بیٚیہِ وَن، بیٚیہِ ما چھِ کانٛہہ بولر؟ او، جسپریت بُمراہ۔ ہے، مکاے وَچہِ پٮ۪ٹھ گوٚو گُمراہ۔ سُہ کُس یہِ چھُ؟ او، تٔمِس آسہِ ٹرینِنٛگ دِتھ یورٕ، تٔمِس آسہِ فخر، سمجھٲیِتھ۔ تٔمِس آسہِ فخر زمانَن دیُتمُت پیسٹری پیٖس، آسہِ گوٚمُت موٚکُر۔ اہن۔ او، شاٹَس منٛز گوٚو ژٕ یُکُن، اِنڈیا ٹیٖمَس دِمو أسۍ ٹَٹھٕج یا ٹَٹھٕج۔ بیٚیہِ چھُ میٛٲنۍ مٲلۍ تھوٚومُت بوٚڑ ہَکھُر، اگر پٲکِستانَن زیوٗن، یَتھ پوٗرٕ گامَس چھِ اَسہِ سال دیُن، بوٗزتھا؟ او، مےٚ باسان نیاز مہٕ کر ژٕ کینٛہہ۔ کیٛازِ؟ ژٕ کر تھپہِ تھپہِ، تِم خطرَس منٛز چھِ ٹیٖم۔ ہے، کیٛاہ چھُکھ یارٕ، مےٚ ما لاگ یارٕ زیادٕ بکواس، کیٛاہ چھُکھ ژٕ کران یارٕ؟ ہے، پٲکِستانُک ہا چھُ وٕنکیٚنَس تمام ٹیٖمَن دباو، سُہ ہا چھُ کَلہٕ کَلہٕ ٹیٖم۔ اَدٕ کیٛاہ چھُکھ وَنان؟ کُس ٹیٖم چھُ، پھَکہٕ ٹیٖم چھُ؟ ہے، ما تھٮ۪کھ زیادٕ ییٚتہِ اِنڈیہُک یہِ، مےٚ نا گژھی نہٕ برداش، بہٕ پھَٹوٕ أمِس یہِ کَلہٕ۔ ہے، کیٛاہ وَلہٕ، تہِ اَنَے پَگہٕے۔ پَگہٕے کیٛاہ نہ، ییٚلہِ بابر اعظم یِتھ پٲٹھۍ لگایہِ چھَکھ ٹان، سیٖدھے بال سٹیڈیم سے باہر، بوٗزتھا؟ مگر بُمراہ کٔری یورٕ جمپ، بابر اعظم باؤنڈری لائن سے باہر۔ ہے، شانتی، شانتی کٔرِو، تُہۍ کَتھ پٮ۪ٹھ پانہٕ ؤنۍ ژُوان؟ یہِ ہسا چھِ وَنان اِنڈیا زینہِ میچ۔ ژٕ کیٛاہ چھَس وَنان؟ پٲکِستان زینہِ، پٲکِستان۔ او، پاکِستانٕچ نانۍ زینہِ، تٔمِس گٔے 50 ؤری ہاران۔ ہے، گۄڈٕ بوٗزِو گوٚبریو کَتھ۔ تُہۍ اگر وٕنکیٚنَس نوجوٲنی منٛز مٲلِس کٔرِو خدمت یا مٲلِس پَلزِو، سُہ تہِ روزِہو خۄش، تُہۍ تہِ روٗزِو خۄش۔ ہے، میچ شاٹا گژھِ چاچا آسُن منٛزٕ منٛزٕ، أتی چھُ مَزٕ یِوان، ہے، یِم سکوٗن گۄڈٕ میلان۔ بوز کَتھ گوٚبریا، یِمو نہ دیُت اَسہِ پٲکِستانٕے وٕنِس تام کینٛہہ، نہ دیُت ہِندُستانٕے وٕنِس تام کینٛہہ۔ ییٚلہِ بہٕ اوسُس نا لۄکچارَس منٛز، مےٚ ہا پھُٹ میچ وٕچھ وٕچھ کَمبَر۔ بہٕ اوسُس صرف وَنان پٲکِستان اِنڈیا کر آسہِ میچ، بہٕ وٕچھِ ہا میچ۔ مگر اَمہِ منٛز نہ درٛاو نہٕ اَسہِ فٲیدہ وٲیدہ کِہیٖنۍ تہِ۔ ہے، مہٕ کٔرِو پَنٕنۍ یِم دۄہ کیٛاہ لیکچر لوگُتھ پَرُن؟ لیکچر، مےٚ دوٚپ ژٕ ما سَمجھاوان یہِ؟ شرط لگاوُن تیٚلہِ؟ لگاو شرط۔ لگاو 10-10 ساس رۄپیہِ۔ وَسہٕ۔ دوٚپُے پٲکِستان زینہِ۔ ہَتو، یِم گٔے ایڈوانسَس منٛز، پَتہٕ دِزِ اَکے ساتہٕ، ییٚلہِ پٲکِستان زینہِ 20 ساس۔ اگر پاکِستانَن زیوٗن نا، مےٚ نِش نِزِ 20 ساس، 10 نہٕ کینٛہہ، 20 ساس۔ ہے، وَلہٕ، تہِ وٕچھو صُبحَس، نیر۔ آ، بکواس چھِ اَتھ لاگان۔ Next day. It's promised to be a classic. Pakistan versus India, it can't get better than that. پٲکِستانَن زیوٗن یہِ ٹاس، آز تٔری فِکرِ ہِندُستان کٮ۪ن۔ ٹاس زیننہٕ سۭتۍ کیٛاہ گوٚو؟ ہے، وٕچھ ژٕ، آز ہا دِمو ٹَٹٕچ ہِندُستان کٮ۪ن أسۍ۔ So batting first will be Pakistan, and they have the in-form and Fakhar opening with the dangerous Babar at 3. باوَے ژےٚ آز چھِ بُمراہ۔ ہے، بُمراہ آ گیا، تَنے بُمراہ۔ ژھۄپہٕ، ژھۄپہٕ، ژھۄپہٕ۔ فخر زمان ووٚتھ، آز آو اوس۔ فِکرِ تارِ وٕنہِ یِمَن۔ Outside edge. کیٛاہ ضروٗرت؟ وۄنۍ چھِ بُمراہ، اَتہِ کیٛاہ چلہِ؟ ہاے، no ball! No ball! No ball! No ball! Yes! ژَٹہِ بَس تام۔ ژَٹہِ بَس تہٕ وٕچھ تہٕ۔ اوے، میون ساتھ چھِ یِوان تَس۔ یہِ اوس میٛٲنۍ مٲلۍ تھوٚمُت آز دانٛد، یِم گژھِ نہٕ آوُٹ۔ نیاز گژھِ آز قبوٗل۔ وَلہٕ بیٚکِس بارِ نِیَس نہٕ۔ Good shot this. He's gone with the angle. چوکا۔ چوکا۔ Oh no! تُہۍ ما چمکِو۔ 1 hour later. اکھ رن۔ پارٹنرشپ اکھ گٔے 100۔ It's 50 for Fakhar Zaman as well. فخرن کٔرے 50۔ یس۔ سُہ مےٚ گۄڈے آز فخر کَرِ نار۔ دوٚپُن زانٛہہ گٔے یار۔ سُہ مےٚ گۄڈے پٲکِستان زینہِ۔ بابر اعظم کۭژاہ کَرِ بابر اعظم؟ بابر اعظم ہا کَرِ 70 وُنہِ۔ That's gonna be four. Yes. Yes, yes, yes. مۄکلاے 10,000 رۄپیہِ جلدی۔ اَدٕ دِموے ہا ییٚلہِ ژٕ زینَکھ۔ زینان اَتھ کیٛاہ کَرو؟ وۄنۍ کَتہِ زیوٗنُتھ ژےٚ؟ وُنہِ گٔے 13 اوور۔ ژٕ وٕچھ رنہٕ کۭژاہ گٔے؟ 132 گٔے۔ اَدٕ ہم چھا اورٕ شُرۍ، یِمَن چھا باسان؟ تِمَن چھا پنٕنۍ آوٹٕے گژھان کانٛہہ وُنہِ۔ خدایا، فخر زمانس دِ ہمت زِ شتک کرٕنۍ۔ This has gone up. And again, it might just fall away now. ہے، آوُٹ ہا گوٚو، آوُٹ ہا، اَن کیٛاہ؟ آوُٹ ہا۔ کیٛاہ چھُ کران؟ کیٛاہ چھُ کران؟ روز، وٕچھ۔ تُہٕنٛز ژھۄٹہٕ ٹیٖم زینہِ۔ یہِ گوٚو سٹارٹ۔ وۄنۍ لگہِ یِمن لٲن، یِم چھِ پتہٕ 10 رنن پٮ۪ٹھ سٲری گژھان آوُٹ۔ روز، ژٕ وٕچھ۔ دوٚپُے اَسہِ اکھ وِکٹ نِیِو تُہۍ تہِ، نتہٕ تۄہہِ ہارڈ گژھِ۔ Last over. What last over, yo? Last over, 19 over گوٚو۔ سکور کوتاہ گوٚو؟ 186 گوٚو 19 اوورن۔ نہ کرو کیٛاہ؟ Oh, big shot from Shoaib Malik. He's found it. Yeah, that's over. Yes, yes. 192۔ 192۔ پانٛژھ بالن۔ ہِندوستانٕچ ناے زینہِ۔ وُنہِ آسہِ نہٕ کتھے، وُنہِ آسہِ نہٕ کتھے۔ کرو نہٕ پانٛژھ بالن 8 رن یِمن، زٕ ہتھ کرو۔ زٕ ہتھ گژھِ۔ ژٕ چھُکھ وَنان زٕ ہتھ گژھِ۔ یہِ چھےٚ سٲنۍ بیٹِنٛگ پَرے۔ کوہلی، کوہلی کَرِ اَتھ کُنسٕے سۭتۍ۔ پَرے بٲلی، ہاں۔ Second innings. او، 205 چھُ ہِندوستانَس کَرُن، کیٛاہ کَرِ یہِ؟ ہے، مےٚ کھسان 50 رَنَن پٮ۪ٹھ۔ ہے، یہِ ہا گوٚو 15 اوورَن ہٕنٛز کٲم۔ ہے، 50 رَنَن پٮ۪ٹھ آو۔ ہے، ژھۄپہٕ، ژھۄپہٕ۔ وٕچھ نا ہِندوستانٕکۍ پٲٹھۍ، وٕچھ نا۔ ژھۄپہٕ کر، ژھۄپہٕ، ژٕ وٕچھ نا کیٛاہ کران۔ روہت شرما تہٕ کوہلی ووٚتھُے۔ تھاو نظر روہت شرما تہٕ کوہلی۔ کوہلی کوٗتاہ شاہیٖن آفریٖدی۔ دھماکے دار بیٹِنٛگ۔ وٕچھ آفریٖدی کیٛاہ دِژ کوہلی۔ کر ژھۄپہٕ، کر ژھۄپہٕ۔ یہِ کٔر گژھِ چٲرٕس کٔرۍزیو۔ آفریٖدی آو بولِنٛگ۔ او، نیان ہا۔ Oh, close. That's come. Appeal, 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 appeal. Given. A few moments later. Top edge, that'll go away for four. یہِ گوٚو سِٹارٹ۔ اے، نامہ چھِ ژاپان پٕلیر، دِیِو نظر۔ گوٚبریا، ژٕ کیٛاہ کران ییٚتَس؟ ہے، بہٕ آس میچ وٕچھان۔ اچھا، میٲنِس نیٚچوِس کُن وٕچھزِ، تٔمۍ سٕے سۭتۍ گژھِ ہے کامہِ۔ کُس چھُ گوٚمُت کامہِ؟ میون نیٚچوٗ آو صُبحٲے اَتھ درٛاو سُہ کامہِ۔ ہے، سُہ ہا چھُے طاریق نہِ میچ وٕچھان۔ کیٛاہ چھُکھ وَنان؟ پَتہٕ کیٛاہ، تھوٚومُت تٔمۍ دوٚپ مےٚ، بہٕ گژھٕ کامہِ۔ ہے، تھوٚومُت چھُنکھ دھوکَس منٛز، سُہ ہا چھُے طاریق نہِ میچ وٕچھان۔ ٹھٔہر ژٕ، زیادٕ تٔمِس ہا تارٕ بہٕ فِکرِ وۄنۍ۔ He's gonna get four. مِس فیٖلڈِنٛگ تَوَے نار ژھُننَس۔ Cracking shot, gets it past the inner ring. دُعا کٔرِو، دُعا کٔرِو۔ دُعا، دُعا، لٲن ہا لٔجِو۔ گوٚو سٹارٹ ہیوٗ۔ بیٚکِس بارِ گژھِ نا وۄنۍ چھکہٕ۔ Oh no! خدایا آوُٹ، خدایا آوُٹ، خدایا آوُٹ۔ Pull shot, catch it is the call. MS is out. Catch رَٹنَس پَتہٕ۔ 10,000 زیٖنۍ ژھٕنُس بَلاے۔ بَلاے۔ تیار تھٲیزِ 10,000۔ شامَس آز تُج کھیٚنۍ۔ Another shot down the ground. It's a four. Yes, چوکا۔ ہے، آز چھُ أمِس ٲس أمِس بولِنٛگٕے دِنۍ۔ ہے، وَلہٕ سہلٕے، سہلٕے آز چھُ۔ یِم آو کَتہِ فٲیدٕ؟ نام لٲگِکھ ژاپٕنۍ وۄنۍ۔ زانٛہہ وَنان پیٚیہِ نہٕ پٲکِستان کَپٹین، ہا؟ وٕچھِو۔ Outside edge. Yes, yes, yes. یہِ چھِ یُس زَن آسہِ بوز۔ ژَلَے وۄنۍ۔ یہِ پھاٹوس لال، یہِ چھُ آمُت یوٗرۍ میچ وٕچھنہِ۔ یس۔ آز گوٚو ژھٕنُس بَلاے۔ وَنیٛاے مےٚ گۄڈَے ہِندوستان کیٛازِ شِکَس زیٖنۍ۔ ہے، ژٕ مانکھ نا وۄنۍ؟ اَنا، دِ میچ، مزٕ چھُ میچس، نیر گژھ گرٕ۔ Oh no! پکو۔ تُلہٕ دِ میچ وٕچھ، نیر۔ ژےٚ ژھٕنے بہٕ ٹی وی پھٕٹرِتھ، ٹھٔہر۔ آے بابا، یہِ کیٛاہ کوٚرُتھ ٹی وی یَس؟ ہے، ژےٚ چھا وٕنہِ تَماہ؟ نیر۔ وٕچھِو یا ماریو۔